Assalamu alaikum wa rahmatullahi wa barakatuh. Alhamdulillahi rabbil alameen. Wa salatu wa salamu ala sayyidil anbiya'i wal mursaleen. Wa ala alihi tayyibin tahirin. Wa ala man tabi'ahum bi ihsan la yawmiddin. Amma ba'du. قال الله تبارك وتعالى في القرآن المجيد أعوذ بالله من الشيطان الرجيم بسم الله الرحمن الرحيم وإن تعدوا نعمة الله لا تحصوها إن الإنسان لظلوم كفار وقال النبي صلى الله تعالى عليه وسلم يأتي على الناس زمان الصابر فيهم على دينه كالقابض على الجمر أو كما قال صلى الله تعالى عليه وسلم صدق الله المولانا العظيم وصدق رسوله النبي الأمي الكريم ونحن على ذلك من الشاهدين والشاكرين والحمد لله رب العالمين اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم وصل على جميع الأنبياء والمرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين وارحمنا معهم برحمتك يا أرحم الراحمين رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي رب يسر ولا تعسر ولا تنقص وتمم بالخير وبك نستعين يا فتاح يا فتاح يا فتاح اللہ تبارک تعالیٰ فرماون قرآن مجید اسمان ایمانیو بندو میں کرو تحتیت نعمت آتا اگر تحتیم نعمت گنزراوی نیسیو تحتیم گنزراوی تھی وَإِن تَعُدُو نِعْمَتَ اللَّهِ اللہ تعالیٰ سن نعمت اگر تحتیم شمار کرو لا تو سوہا گرند ہے کیوں نہیں کرتا کیوں گنزراوی تھی کیوں نہیں کی اِنَّ الْإِنسَانَ لَظُلُومٌ كَفَّار مگر انسان جو سٹھا ظالم تھی تو ناشک داتی نعمت جو ان اللہ تبارک تعالی کہیں بند چھن سو نمیسن اللہ تعالی نعمت جیس گریب انسان اس بار بار شکایت کرن مشن خدایان کی ہیں جتن مشن کی ہیں پت گوئی گیس بزرگ اسنیش تم دو بس سکوتا گو سی میں کہتی یہ لاس روپی دبنس سجی اچ آکھ اچ دموئی چھے یہ کروڑ روپی تم نے یہ حق نہیں دیتا کیا درسا چلکنا کیہن اس کیا جی درسا بھی کیا دیم اوش درسا اس میں تو مشن کیہن ایسی چھے کروڑ روپی دیون اس میں اوش دن خدر تیار ہے یہ دیکھ جو باقی آزاد اللہ تعالیٰ نے دیتی میں گوئیم یا چلک قیوم تھے اکیسے کس نعمت اس مگر اس طرح تیلی فکر یہ لیت نعمت اس میں ہور بن گئے چھے یا اگر خدا رسینی نعمت بالکل ختم گئی بہرحال نیم چی نعمت اچھو سوچ انسان وچھن زی سوچ کلام کرن کنو سوچ بوزن اتخور چیز کوم کرن چونکہ ایمن ہون نفع نقصان چیز سود باسن تاوی موجوب چیز ترن فکر آنسی بڑ نعمت کیا نعمت اشتیم نیم اگر نفع نقصان انسان دنیا سمسن حکن محسوس کرت کی ہیں تمیک نفع نقصان تر مرن پت فکر ایمان آسن یہ کچھ سے بڑھ نعمت چھے یہ تر نے دنیا سن فکر کیا تھی اور
ایمان نش محرومی آسین نعوذ باللہ من ذالک یہ کوتاہ بوڑ نقصان اتر مرن پت فکر یم نعمت انسانس میلن مرن پت بی میلنس تم کامل نعمت دنیا آسمان چڑین میلن نعمت اڑین چھن میلن کہیں مال میں دتک اکس بیس نہیں کہیں عہد میول اکس بیس نہیں کہیں زمین زراعت چھ اکس بیس نہیں کہیں مگر آخرت اس منہ آسن یہ کہ اکس کم پہن اکس زیادہ پہن اللہ تعالیٰ یل نعمت دین تم آسن اعلیٰ درجہ نعمت تو ایمان کس بنیادس پہ اعمال صالح بنیادس پہ میلن تم نعمت یم زان ختم گھن کہیں پریت کانس انسان سا اس قد شیٹ گز یت آدم علیہ السلام اس قد اس حسن اس تتھ یت یوسف علیہ السلام اس حسن اس اخلاق آسن تیت یت حضرت رسول اللہ سن اخلاق اس توے گھن جنتس میں لڑائی نہ گھن بوزن دون نہ گھن بارنن پان ہوئی لڑائی گھن کیاش لڑائی گھن یل انسان اس لالچ آس یل انسان اخلاقی اعتبار گریومت آس ییلی اعلیٰ درجک اخلاق آسن لالچ آس نہیں کہین دنیا میں تو ہیکن تیل لڑائی گھت کہین چونکہ پریت کن جنت یسن تم اخلاق دین یم دنیا من اللہ تعالیٰ نے دیتم حضرت رسول اللہ صلی اللہ علیہ وسلم اخلاق اور سہ سہ تھود معیار تم کو تھود معیار چین قرآن پاکن فرمو انک لعلی خلق عظیم امیک معنی گو تہ اندر چنم صفات خلق نہ بیاکھ گو انک لعلی خلق عظیم شاعرین اس لکھمت کہ خلق اخلاق اچک معیار اخ ام سے کینسا ملن انسانس کن حدس تان کی پرسنٹ مگر اللہ تعالیٰ فرمو نا کہ تہوس اخلاق دیکھ میں فرمو اخلاق اس تھوڑ معیار تھی تت پہ اللہ منہ اوپر جیسے اس ونو علی سقف عربی پہ چھت کے اوپر کیا علی الکرسی کرسی کے اوپر علی راس سر کے اوپر گو کہ انسانی تصورس مز خود تھود اس معیار ہکی یت اخلاق ہند تھی تمہ کھت بلند کیا چھو سیدی کتھا یہ بلندی یہ عطا کر پریت کانس انسان جنتس مز پتہ گئی جنت نعمت ابدا نبدا دنیا مجھ خاک گھن انسانس ادچس نعمت ملن یل نا کمائی اور وری سہ کمان وری سہ کھان پرس ورس کماؤن پرس ورس کھون ون چیز نو کماؤن اکہ وری پوش نو دہن ورین کی مگر جنتس مجھ پہ کہین کماؤن تت تک سوری کیا کمائی تھی کچن ورین ابدن ابدا یہ کت بنیادس پہ ملی ایمان کس بنیادس پہ اعمال صالح ہندس بنیادس پہ اگر اللہ تعالیٰ دین نجات کانس ایمان آس نہ کہین نعمتن ہند سوال سہ گھہ عذابس مز گرفتار ابدن ابدا توس قرآن پاکس مجھ لکھت ربما یود الذین کفروا لو کانوا مسلمین کفارن گھ اکی افسوس تت کاش اسہ آسہ اسلام قبول کورمت اسہ آسہ ایمان ول دنیا مز یل تم وچن آسن کہ صحابہ کرامن اور ایمان والن کوتاہ عظیم جنت اللہ تعالیٰ سن طرف قرآن پاکس مز اکس شخص سن تذکر ناو ورائی تاکہ تک مز ہن باقی تہ داخل گھت تم پجو دنیا مز کلمہ اسلام کرن قبول روبرو حضرت رسول اللہ صلی اللہ علیہ وسلم پت چھن ترت بہرحال پت موت کفرس پہ تمس متعلق لکھت ویوم یعض الظالم علی یدی یقول یا لیتنی اتخذت مع الرسول سبیلا سہ ہسا ژاپہ پنن ات دندو ست اسس مز رت پن ات ژاپہ ژاپہ حدیث پاکس مز کھون وٹن تن ژاپہ پت کیا ون یقول یا لیتنی اتخذت مع الرسول سبیلا اے کاش اے کاش مے تہ آسہ وقت رٹمت رسول اللہ صلی اللہ علیہ وسلم دنیا مز یا ویلتا لیتنی لم اتخذ فلانا خلیلا افسوس مے کیا گیو تمہ دہ یم دہ مے فلان شخص دوست بنایوم تمی ڈولس بہ تکیاز تم پجیو کلمہ مگر دوستن دوبس نہ ژ کرت کلمس انکار تو سہ ون تم ساتھ تتت تمن ترے فکری کچا بڑ نعمت اس مگر چونکہ دنیا مز چھ نفع نقصان انسانس باسن کہین غفلت موجوب یقین چ کمی موجوب لہٰذا چھ انسان امس خاص باسن بڑ نعمت کی
اکھ شخص گو کٲشرُے موزر گژھِ أکِس نِش مُلاقاتس گژھُن تہِ گژھِ مگر کِتابن منٛز چھُ لیٚکھِتھ اگر بُزرگس نِش مُلاقاتس گژھِ صرف آسہِ دُنیا مقصد کیاہ ایمانس چھُس خٲطرٕ کیاہ کیاہ ژٕ گوکھا اور صرف دُنیا خٲطرٕ اور دوٚیمٮ۪ن لفظن منٛز ژٕ چھِ یہِ بُزرگ تہِ استعمال کران کمہِ خٲطرٕ پننہِ دُنیا خٲطرٕ مگر سنہٕ سٕنٛدۍ چمچہٕ سۭتۍ چھُکھ ژٕ غلازت تُلان تھوٚد یہِ بُزرگ چھُ یژھان کہِ ژٕ گوٚژھُکھ دُنیا منٛز اَمیُک یوٗتاہ چھُے ژےٚ جھوٗٹھ کاربار تھوٚمُت ژٕ گوٚژھُکھ تھوڑا واپس یُن ژٕ چھُکھ أمِس دَپان وَلہٕ حظ مےٚ کٔر حظ دۄیہِ خٲر مےٚ گژھِ کاربارس بیٚہن کیاہ ہُرٮ۪ر گژھُن یہِ زِمنن اگر گوٚو ٹھیٖک چھُ اَصٕل آسہِ تعلُق تٔمِس بُزرگس سۭتۍ کہِ محفِلہِ منٛز بیٚہمو ایمانس گژھِ ہُرٮ۪ر دیٖنس پٮ۪ٹھ پکنس منٛز گژھِ اَسہِ قوت حٲصِل یُس زن بُزرگس سٕنٛدِ مجلس منٛز آسان چھُ زِمنن اگر تٔمِس دۄیہِ خٲر کرِ حظ پرواے چھُنہٕ کیٚنٛہہ مگر بیٛاکھ گوٚو اَمے نیٖتی گژھُن کیاہ یِہوے نیٖتی ٲسٕس کہِ میون دُنیا گژھِ بَنُن میون کاربار گژھِ چلُن مےٚ دیٖنی اعتبار نہ تَمہِ اعتبار نہٕ کِہیٖنۍ بہرحال دوٚپنَس حضرت دۄیہِ خٲر کٔرِو کیاہ ہٮ۪کو ؤنِتھ تِمو فرمووُس کہِ اللہ تعالیٰ کٔرِنے ایمانہِ کٲمِل عطا کیاہ یہِ ووٚنَس نہٕ کیٚنٛہہ کاربارَس منٛز کٔرِنے برکت کیٛازِ دوٚپُکھ أمۍ ییٚلہِ ووٚن دۄیہِ خٲر کر تہٕ بہٕ دِمَس سُہ چیٖز ییٚمہِ سۭتۍ أمِس اُہُنٛد دُنیا تہِ گژھِ آباد تہٕ ٲخٕر تہِ گژھِ آباد دوٚپمَس اللہ تعالیٰ کٔرِنے ایمانہِ کٲمِل عطا ایمانٕے یوت نہٕ کیٚنٛہہ کیٛاہ ایمانے اوس تٔمِس ایمانہِ کٲمِل کٔرنے عطا کِتابن منٛز چھُ لیٚکھِتھ ایمانہِ کٲمِل چھُ آسان اولیاء کِرامنٕے یوت کٕمَن عوامَس ہیٚکہِ نہٕ ایمانہِ کٲمِل ٲسِتھ کیٚنٛہہ ہے سوال کیٛازِ تیٚلہِ کَتہِ روزن تِم عوام تِم تہِ خواسٕے بَنن بَنن نہٕ سیوٚدُے کَتھا عوامَس چھُ یِونٕے حسد ہمساے سُنٛد دُکاندارَس یی دُکاندار سُنٛد مولوِیَس یی مولوی سُنٛد باپٲرِس یی باپٲرۍ سُنٛد بٔلکہِ دٕرکاکنہِ تہِ چھُ پانہٕ ؤنۍ حسد یِوان تہٕ وۄنۍ کَتہِ روٗد تیٚلہِ کٲمِل ایمان کَتہِ چھُ اَصلَس ایمانَس تہِ خطرٕ بہرحال دوٚپنَس اللہ تعالیٰ کٔرِنے ایمانہِ کٲمِل عطا سُہ ووتُس واپَس دوٚپُن ہَتہٕ حظ صحت گژھِ آسُن تَمیُک چھُ سَہلٕے صحت گژھِ کَمیُک چھُ سَہل مَسلہٕ ہے ٲسۍتَن ٲسۍتَن نو پرٛابلِم پَرواے چھُنہٕ کِہیٖنۍ یی کیٛاہ گوٚو کہِ أمِس چھَنہٕ اَمِچ پَتہ کیٚنٛہہ بہرحال خۄدا چھُ زیوٗٹھ موضوٗع یِتھٕے بٔتھٕے اللہ تعالیٰ ہَن فرمو تُہۍ اگر نعمتہٕ گُنٛزرٲیِو ہیٚکِو نہٕ گُنٛزرٲیِتھ کیٚنٛہہ تہِ تَتھ منٛز چھِ بٔڑ نعمت دیٖن اِسلام یُس دیٖن یُس ایمان آسہِ اللہ تعالیٰ ہَن منٛگنہٕ وَرٲے چھُنہٕ عطا کوٚرمُت کَمہِ اعتبارٕ مُسلمان خانٛدانَس منٛز آے أسۍ مول تہِ اوس مُسلمان موج تہِ ٲس مُسلمان مام تہِ ٲسۍ مُسلمان پیٚتٕر تہِ ٲسۍ مُسلمان تہٕ أسۍ تہِ بَنے کیٛاہ مُسلمان وارٕ ییٖتِس کالَس اِسلام سَمُج اَسہِ چھِ عظیٖم نعمت چھِ عظیٖم نعمت اور ییٚلہِ اِسلام گۄڈنٮ۪تھ شروٗعس منٛز ظٲہِر سَپدیو مگر لُکھ ٲسۍ نہٕ چوٗنٛکہِ اَتھ قدٕر دان کِہیٖنۍ تِمو کٔر نہٕ اَتھ قدٕر کیٚنٛہہ بےٚ قدری کٔرٕہَس کیٛاہ کٔرٕہَس بےٚ قدری کٔرٕکھ اَتھ کَتھ دیٖن اِسلامَس یُس مُسلمان بَنان اوس گَرُک بٲژ تٔمِس ٲسۍ دَہوَے بٲژ دُشمَن بَنان خانٛدانَس منٛز بَنے کانٛہہ مُسلمان تٔمِس ٲسۍ دَہوَے بٲژ کیٛاہ بَنان سورُے خانٛدان اوس تٔمِس دُشمَن بَنان چِنانچہِ حیات الصحابہ پٔرۍتو اِسلامی تاریٖخ پٔرۍتو تَتہِ چھِ تِم ساسہٕ بٔدی واقعات لیٚکھِتھ تِمَن کۭتیاہ مُشکِلات آے خۄد حضرت رسول اللہ صلی اللہ علیہ وسلم تِمَن تہِ ٲسۍ زَبردست مُشکِلات اَتھ منٛز پَتہٕ پھٔہلیو اِسلام اَمچہِ خوٗبی آیہِ لُکَن سَمٕجھ اِسلام کوتاہ بہتریٖن مذہب چھُ اگر دُنیاہَس منٛز تَمام لُکھ مثلاً مُسلمان دیٖنَس پٮ۪ٹھ پَکن لَڑایہِ گژھن سارے ختم مَلال روزی نہٕ اورٕ یورٕ اگر سُہ معیار اَسہِ اَندَر پٲدٕ گژھِ بہرحال اَمہِ باوجوٗد اوٚنُکھ کہِ لُکو کٔر نہٕ اَتھ قدٕر کِہیٖنۍ بےٚ قدری ٲسۍ تِم کَران تَمیُک وجہ اوس یہِ کہِ فرمووُکھ بدال اِسلام و غریٖبا یہِ ہَسا اوس بِلکُل اجنبی چیٖز لُکَن ہِنٛدِ خٲطرٕ چوٗنٛکہِ عقیٖدٕ تہِ اوس اَتھ تِہُنٛد دیٖنِس عقیٖدَس خِلاف اِسلامُک عقیٖدٕ توحیٖدُک عقیٖدٕ تِہِنٛدِس شِرکَس خِلاف لِہٰذا ٲسۍ تِم تَمہِ موٗجوٗب تَتھ دُشمَن سَمجھان پَتہٕ آیہِ تبدیٖلی سٲرسٕے دُنیاہَس تُکُن چھُنہٕ مےٚ وٕنۍکٮ۪س اِشارٕ تہِ کَرُن کِہیٖنۍ سۄ چھِ سارنٕے پَتہ یَتھ زَمانَس منٛز أسۍ چھِ وٕنہِ پَکان دور چَلیو اَتھ مُتعلِق فرمو سیعود غریٖبا یہِ اِبتِداہَس منٛز اِسلامَس لُکھ ٲسۍ کَران بےٚ قدری اللہ تعالیٰ دِن نجات گوٚو لُکھ کٔرِنۍ بِہِتھ بےٚ قدری کیٛاہ کٔرِن اللہ تعالیٰ فرمو ما قدر اللہ حق قدری لُکو کٔر نہٕ پَروَردِگارَس قدٕر یُس تٔمِس قدٕر کَرٕنۍ ٲس رۄب سٕنٛز قدٕر ٲس یِہوٚے کہِ رۄبَس سۭتۍ کَرو محبت
تہس کرو اطاعت تہس کرو بندگی تہند احکام مانو روب خالق تو مالک ہند اگر کانس مدد کر رتس چس روزان یاد اگر مفتس من اونک دس بنائی تو شہ رتن روز دس یاد یم عش دس یاد موزدی کانس سست پان اگر دس سست توت کر شکریہ کیا کرس بوٹ اگر دنس مفتی حض گوجی ہدی دون ترین ورین روزس یاد جس کالس بوٹ یم کھور دن سہ کیا یاد پہ برحال فرمو کہ اخ وقت سا وات یت امتس پہ کہ یمن تاس اسلام اجنبی کیا بیس فرمو کہ ان الایمان لا یعرض الى المدینہ کما تعرض الحیۃ الى جوہرها کہ ایمان سے واپس مدینہ طیبہ کھوت یہ کہ صرف یون چھ واپس اتن پنس اہلس مس سوال صرف کیا فرمو اور ام موجوب یہ کہ انسان صرفس کھوچن چھ آخر زمانے کے لکھ کھوچن دینس کیا کم سمجھن ہے اس چیز کے نقصان اس مس نقصان گھس مس کم چلن دین نش اور ایمان نیری پت کھانا قبول کرنے کی گھس واپس مدینہ حتیٰ کہ طائفس مز روزن کہین مکس مز روزن کہین کن جائے روز نہ مشرق نہ مشرق مغرب بی واج مدینہ طیبہ وجہ اصل جائے چمس مدینہ کس ایمان اصل جائے کس وجہ مدینہ طیبہ پہ پھولو اسلام مکہ شریف پہ پھولو نہیں کی تروہن ورین رسول اللہ صلی اللہ علیہ وسلم تھی اسلام کیا پھولو بلکہ تم مسلمان سے نکل کڑت اڑ گئے حبشہ اڑ گئے مدینہ طیبہ یہ پہ آخری دہ وری کچھ صرف دہ وری مدینہ طیبہ مجھ تر مز وجو پہ کچھ ترقی گئی حجت الوداع تھی آؤ تھی مز کر تمن آخری دہن ورین مز یت مز اخ لچھ کھت زیادہ صرف حاجی یوت صحابہ کرام رسول اللہ صلی اللہ علیہ وسلم سے بہرحال فرمو چونکہ ایمان اصل جائے چھ مدینہ کیا اور ایمان اصل منبع چھ محمد رسول اللہ صلی اللہ علیہ وسلم لہذا ایمان یہ واپس بھی ووت وات کھت یا دورس مز پکان ات متعلق تھی پیشن گوئی پرنس وقت مز اگر کان دیندار بنی ہے تمس سری شاباش کران تمس سری خوش کہ سانہ خاندان مز درو اخ یوت مگر ونکس تر دورس مز چلن شروعات گئی کہ اگر کان انسان کن خاندانس مز نیک سالے بنی تو سہ بنان ٹارگیٹ لکہ ہند تانن ہند تشنی یوک اور یہ فرمو ارشاد رسول اللہ سسمو یاتی علی الناس زمان الصابر فیہم علی دینک القابل جمر اکھ زمان وات میانس امتس تمہ دہ اس دینس پہ ثابت قدم آشی دیندار آشی سنت ہند پیروکار آشی سہ مرد ستن یا زن ستن تمس آسن مشکلات کتیا مشکلات گو تمس ترائن پوش مال لکھ نل کی تمس کرن واہ واہ تو کی شاباشی کرنے سے کی بل القلقاب یل جمر ات کٹ کنس انسان ٹنگل تھو اتس مس کت مس ٹنگل تھو اتس مس تمس کے بدر بچیرس تمس لال ناؤن سو دچن کوڑ تو کوڑ دشن فرمک یہ حالات سین یہ جس میں موجب کرن عرض کہ واریا سیتھی تم چھ پت پاس ہمت گسن کیا گسن مثلاً کانہ نوجوان پکے سنت مطابق تمس مول تہ ناراض موج تہ ناراض بلکہ اکس نوجوان سن ماج دمس گڑی ز ریش کس ات یہ یور سس موج کتان گمس پتہ آئے سہ وارے دوئی یتس کال اس نیچس ریش جو تم درس نت سگس گڑ نو دس سی گڑ صاف کر ریش ات دس مے برونٹ سوال ون سے تل ماجود مانن نہ لا طاعت لمخلوق فی ماسد الخالق یہ فرمو ارشاد رسول اللہ صلی اللہ علیہ وسلم کہ یت چیز من نافرمانی آج گسن اللہ تعالیٰ سنس بی محمد رسول اللہ صلی اللہ علیہ وسلم تات مجھے خالق کو کیا لفظ آمد مگر زمننی تات مجھے رسول اللہ صلی اللہ علیہ وسلم فرمو یت چیز من مخالفت گسن اللہ تعالیٰ سنس لا تاتا لی مخلوق مخلوق گسن کہت کیا مول استن موج استن مام استن پتر استن لا تاتا کنی کسمش تاعت شن ہاں جواب دموک نہیں کہیں سب کرو پن اکرام اکرا احترام تھو برقرار مگر تہذ کت مانو نا سلسلس مز کہین چونکہ مشکلات بچن سے زیادہ مشکلات کیا لڑکہ تیوت سہ وت درو گو یت اندس خوش تک اندس مگر بچن سے زیادہ مشکلات ات مز گھن تو گھن کت تم زیادہ مشکلات
اور تین دی خطر کیا فرمو رسول اللہ صلی اللہ علیہ وسلم فرمو فتوبا کیا تمن ونیو بشارت سائن طرف مگر یہ ونکھ نہیں کیا بشارت فرمو تمن ونیو بشارت سائن طرف خوش خبری ونیو کمیش تی ونکھ نہیں کہیں ستو کھٹت کم موجود اگر گنزرائی ہیں زر ترے سور پانس بھی کوتا مگر یہ تم ساس بزر بشارت آشن لہذا قرآن باگ اصول سوشن تیل سو چیز ظاہر کرن ات کڑی سوان ایاک نعبد و ایاک نستعین اے اللہ اس چیز چاہیوت عبادت کرن ٹھیک بیئی چیز چاہیوت اس مدد منگن سوال کت کت منز کیا وانسی گنزراو ان تیم کنس گنزراو خات کنس گنزرے زہت کنس گنزرے چوار ہت یمیس یہ ضرورت پی اس لئے فرموک ستھائیو مفعول بھی یتی ہمیس یت مطلب منگن ستھائیو کیا محضور تھائیو تھی وہ یا کہ نستعین اسی چھ مدد منگن تم جو سات سو بے سات سو بڑی کروڑ بڑی چیز فرفا توبا کیا خوشخبری ونیو سے ایمن افراد ہیں برحال ونکس اخ مختصر مجلس اصل چھ دعایا مجلس یہ کیا جی اکی جائے چھ ون واتن دگر برونٹی تر تر چھ آج یہ مجلس تم موجب کر اسی مختصر مجلس ونکس سے تیت ونکہ رود اس خلاص ہی کی یمن اللہ تعالیٰ ہن دینی شعور کو رہتا مرد حضرات ایستن خواتین ایستن سان نوجوان لڑکا ایستن یا سان نوجوان بچی ایستن تو یہ اللہ تعالیٰ سن سٹھا بڑ نعمت یہ زمان اسمز کہ پروردگار اسکون یون اور محمد رسول اللہ صلی اللہ علیہ وسلم دامن مبارک دامن رٹن شریعت اس پر پاکن آت پر میل سٹھا اجر سٹھا کامیابی اللہ تعالیٰ سن طرف بہرحال نمازن کرو پابندی بالخصوص فجر نماز کا والفجر تمی کو قسم اللہ تعالیٰ والعصر قسم چم دگرک تو نمازن قسم چومت اللہ تبارک تعالیٰ نمازن کرو پابندی تلاوت کرو اور پنی کام تھی کرو اصل وجوہات چم مالیس مالیس ڈر کہ اگر سون بچ دین اسکن گو شاید گسے اندیس دنیا نقصان حالانکہ شو غلط کیا رات کال اس میں کی جائے بیان کرنی پتہ گھر میں توام کرن اس پتہ تہن سہ چھ میں پڑھن مت شاگر تھی میں سہ تم دس تم ثور بار زش میں پڑھن مت تمو ان سہ لکٹ مائک دپ یہ گھر اس والدہ بیس باقی ہمشیر بی کاکن وی کرو پانچن دہن منٹن یت کت الحمد للہ دیندار گھر اس میں پڑھن سہ یہ حافظ کلام اللہ تھی بہترین جید حافظ اور پی ایچ ڈی تہ کور پہ تم یہ ہسٹری من تو آج اسسٹنٹ پروفیسر تہ لوگمت سہ زوری گئیس تو قابل انتہا درجک بس یعنی تہند تم اساتذہ تہ گئی حیران کہ کوتا قابل یہ اک بوئے بیاکھ تم کور ڈوڑ سی دون ورین من کور تم یہ قرآن پاک مکمل یاد یوز گو سہ سلیکٹ ایم بی بی ایس گو امی معنی کہ تہذی دینداری سی گو تہس دنیا نقصان تیل گوس نا نقصان گھن یہ اصل ڈر مالس ماج آج کہ اگر سانی بچی برقع لوگ شاید ہک نی پڑھ کہین یہ طے اس انسان دینس کن لوگ تمس اللہ تعالیٰ صلاحیت کرنا تھا قابلیت کرنا تھا اس قاری صاحب فرماؤن اللہ اللہ کرنے سے اللہ تعالیٰ عام انسان کا دماغ بادشاہوں جیسا بناتا ہے اور بیس دیندار آس پنس وقت قدر کر امس پتہ کہ میرے وقت بڑ قیمتی یہ کر پن معمولات تہ پن کتاب تھی یاد کر چنانچہ اس تم تمام لڑکے بچے ان دین سی تعلق کہ تہ نمبرات کم آن کی بلکہ تمہن سے ہم کھوت زیادہ نمبر اخ متعلق اخ شخص پان علی گڑھ یونیورسٹی من سیوٹ تک دپن بہ وچ یہ طلبا تو اساتذہ جماعتس من لگ مت نماز پڑھن گش تر بہ وچا ہم فیل گھن کن پاس ہفتس بروٹ تک کچن تین دہن بروٹ تک پھس پہ تم تمام اساتذن سمکھو کہ ما فیل گھن ما نمبرات کم ان علمی کمزوری روزان تمو ونک واپس کہ ٹاپر کیا وجوہات باقی لگ مت خرافاتن کن تو پڑھائی تس کر مگر ان کم وقت ضائع گا گو یہ آخرت تہ بنو یہ دنیا تہ بنو اس لیے یہ تھو ذہنس مس انسان دینس کنت آو یل پروردگار تمس دین دی تو دنیا دیس نا دین تو شہنشاہ ہے دین تو بادشاہ دنیا تو اس کی لونڈی ہے جس کو اس کی
تو یہ مس بادشاہ میجے تو نوکرانی تو خود بخود آئے گی اس لیے یہ گھن زہن ذہنس من تھون اگر سون بوئے اگر سون اولاد دینس کن آو ام سی یہ گھن دنیا نقصان کی تم دنیا گھن نقصان کی بلکہ سون دین چھ سنس دنیا تہ محافظ بنن سون دین چھنا بنن کیاز دینداری ست وسن رحمت برکت ین خدا سن رضامندی غیبی مدد تھی گونا سنس دنیا تم سی حفاظت اللہ تبارک تعالیٰ دین ونت بز عمل کرنک توفیق